کۭتِس کالس کرکھ گۄناہ؟ کۭتِس کالس کرکھ ژٕ بے حیٲیی؟ کۭتِس کالس کرکھ ژٕ میانہِ جوانا نافرمٲنی؟ ٲخر چھُے مرُن، ٲخر چھُے ییٚمہِ دُنیا نیرُن۔ سوٗز خداین دُنیاہس منٛز روزنہٕ خٲطرٕ نہٕ، روزنہٕ خٲطرٕ سوٗز نہٕ، بلکہِ مختصر کینٛژس ٹایمس خٲطرٕ۔ کانٛہہ سوٗزُن، یُتھُے سوٗزُن، تیُتھُے نیوٗن۔ کانٛہہ سوٗزُن، أمِس تھٲیِن 10 دۄہ، 10 دۄہہِ بعد کوٚرُن انتقال۔ کانٛہہ سوٗزُن، أمِس اوس خانٛدر تیار، مٲنٛزِ اَتھٕ لٲگِتھ تہٕ یہِ نیوٗن واپس۔ خانٛدر دیُتنَس نہٕ کرنہٕ کینٛہہ۔ کانٛہہ سوٗزُن، نوکری لوٚگ، صُبحس کرِ ہا جویِن، کِہیٖنۍ دیُتنَس نہٕ کرنہٕ۔ کانٛہہ سوٗزُن، گٲڑۍ أنِن، وۄنۍ ہایا گٲڑۍ گرِ ماجہِ، کِہیٖنۍ دیُتنَس نہٕ ہاونہٕ۔ یعنی یِتھۍ یِتھۍ معاملات چھِ دُنیاہَس منٛز واریاہ گٔمٕتۍ۔ رب دپان، یہِ چھِ مےٚ زندگی تھٲومٕژ چٲنۍ مختصر، یعنی اتھ چھُ مےٚ برابر مقرر اکھ وقت تھوٚومُت۔ ژےٚ کۭتِس کالس چھُے دُنیاہس منٛز روزُن، اس سے آگے تو نہیں رہ سکتا، نہیں رہ سکتا۔ ژےٚ 10 ؤری چھِیا، 20 ؤری چھِیا، 50 چھِیا، 100 چھِیا، 1000 چھِیا، کرور چھِیا، خربہٕ بوٚد چھِیا، لیکن آخر تجھے مرنا ہے۔ ژےٚ چھُے لٲزمن میٲنِس دربارس منٛز یُن۔ اوے چھُ اللہ تعالیٰ ژےٚ فرماوان، کیف تکفرون باللہ۔ ژےٚ کِتھ پٲٹھۍ مٔشرووتھن یہِ ذاتِ پاکِ حضرت؟ کیسے تو اللہ کو بھلا سکتا ہے؟ کیسے؟ حالانکہ تو مردہ تھا۔ رب چھُے ژےٚ یاد دِنٲیی دِوان، دپان چھُے، ژٕ اوسُکھ کیٛاہ؟ مردٕ۔ گۄڈٕ کٔر اللہ تعالیٰ ہن موتچی ذکر۔ کتھ منٛز؟ قرآن مجیدس منٛز۔ ییٚلہِ ژٕ وٕچھکھ قرآن، ییٚلہِ ژٕ پرکھ، اللہ تعالیٰ چھُ گۄڈٕ کران ذکر کمِچ؟ موتٕچ۔ امہِ پتہٕ کٔرٕن حیٲتی ہٕنٛز ذکر۔ گوٚو تاکہِ یہِ انسان گوٚژھ نہٕ یہِ موت مٔشراوُن کینٛہہ۔ ییٚمِس یہِ موت مٔشِتھ گوٚو، تٔمِس گٔے نٮ۪مازٕے مٔشِتھ۔ ییٚمِس موت مٔشِتھ گوٚو، تٔمِس گوٚو حلال کھیوٚن مٔشِتھ۔ ییٚمِس موت مٔشِتھ گوٚو، سُہ چھُ کالہٕ پگاہ ڈرگ کران، سُہ چھُ کالہٕ پگاہ شراب چٮ۪وان، سُہ چھُ کالہٕ پگاہ بے حیٲیی کران، سُہ چھُ کالہٕ پگاہ بد کردٲری کران۔ وجہ یہی ہے کہ موت اس کو یاد نہیں ہے۔ جتنا موت یاد کرو گے، جتنی قبر یاد کرو گے، جتنا آخرت یاد کرو گے، اتنا آپ اللہ کے قریب ہوتے جاؤ گے۔ مسجدوں کا دور ہونے کا سبب یہی ہے کہ ہم اللہ کو یاد نہیں کرتے، ہم قبر کو یاد نہیں کرتے، ہم موت کو یاد نہیں کرتے۔ ییٚلہِ ژےٚ موت یاد گژھی، ٲخرت یاد گژھی، زٲنۍ زِ ژٕ گژھکھ دُنیاہس منٛز تہِ کامیاب۔ کیازِ تاجدارن فرموو، ییٚمۍ دُنیاہس منٛز دُنیہٕچ کٔر طلب دٲری۔ کمِچ؟ دُنیاہس منٛز ژھورُن کیٛاہ؟ دُنیا۔ کالہٕ تہِ دُنیا، صُبحس تہِ دُنیا۔ یہِ چھُ دپان، بہٕ گوٚژھُس خربہٕ پوٚتُے بنُن، لچھِ بوٚدُے بنُن، لچھِ بوٚدُے زینُن۔ ٹھیٖک؟ أمۍ کیٛاہ ژھونٛڈ؟ دُنیا۔ تیٚلہ ؤنِو سٲری، أمۍ کیٛاہ ژھونٛڈ؟ دُنیا۔ ییٚلہِ أمۍ دُنیا ژھونٛڈ، حضوٗرو فرمووُکھ، أمِس چھُ اللہ تعالیٰ دُنیہٕکِس تتھ غمس منٛز کران مبتلا، ییٖتِس کالس نہٕ یہِ تٔتھۍ غمس منٛز ہلاک چھُ گژھان، تیٖتِس کالس چھُنہٕ یہِ تمہِ غمہٕ منٛز نٮ۪برٕے نیران۔ اگر أمۍ کیٛاہ ژھونٛڈ؟ دُنیا۔ مگر حضوٗرو فرموو، ییٚمۍ دُنیاہس منٛز ٲخرت ژھونٛڈ، ییٚمۍ دُنیاہس منٛز، دوٚپُن، خدایا، ٲخرتُک گرٕ گوٚژھ مےٚ بنُن بہتر۔ ٲخرتُک گرٕ گوٚژھ مےٚ بنُن۔ میانہِ ربا، مےٚ سوز تیُتُے یوٗتاہ مےٚ خرٕچ گژھِ۔ یہِ چھُ منٛگان خدایس۔ ربا، تِژٕے ہن چھم ضروٗرت، ییٖژاہ ہن مےٚ کیٛاہ خرٕچ گژھِ۔ یعنی یوٗت مےٚ پانس ضروٗرت، عیالس ضروٗرت، پننِس وجوٗدس چھُ ضروٗرت، میانہِ خدایہِ، مےٚ کر تیوٗت عطا۔ ییٚلہِ أمِس تیٖژاہ ہن میلے، بیٚیہِ کیٛاہ چھُ أمِس ضروٗرت؟ بیٚیہِ چھسا کُنہِ چیٖزٕچ ضروٗرت؟ گوٚو ییٚلہِ یِہوٚے دُعا کرِ، میانہِ ربا، تیُتُے سوز یوٗتاہ مےٚ خرٕچ گژھِ۔ کیٛازِ کیٛاہ پتہ؟ اے مولا، اگر ژٕ مےٚ زیادٕ سوٗزُتھ، خبر بہٕ ہٮ۪کا اتھ مالس زکوٰۃ دِتھ کِنہٕ نہٕ؟ بہٕ ہٮ۪کا یہِ مال چانہِ وتہِ منٛز خرٕچ کٔرِتھ کِنہٕ نہٕ؟ بہٕ ہٮ۪کا یہِ چانہِ وتہِ منٛز دِتھ کِنہٕ نہٕ؟ کیٛازِ قرآن فرماوان، دپان، مومن گٔے تِمے، ایمان وٲلۍ گٔے تِمے۔ میانہِ ربہٕ کم؟ دپان، ومما رزقناہم ینفقون۔ دوٚپُن، مومنا گٔے تِمے، ایمان وٲلۍ گٔے تِمے، خدایا۔ خۄدایس مانن وٲلۍ ہا گٔے تِمے، یِمن خۄدا چھُ رِزق دِوان، یِمن خۄدا چھُ رۄپیہِ دِوان، یِمن خۄدا چھُ پونٛسہٕ دِوان، یِمن خۄدا چھُ دولت دِوان۔ اہن حض، میانہِ خۄداے دوٚپُن، تِم چھِ سُہ دولت تُلان تہٕ خرچاوان میانہِ وتہِ منٛز۔ تِم چھِ سُہ دولت تُلان تہٕ دِوان غریٖبن، مسکیٖنن، محتاجن، یتیٖمن منٛز۔ اے میانہِ رۄبہٕ، توے چھُسے دعا کران تہٕ تُہۍ سوز یوٗتاہ مےٚ خرٕچ گژھِ۔ اگر مےٚ زیادٕ سوزُتھ، زکوٰۃ دِژ نہٕ کینٛہہ، بنیو گۄناہ گار، زکوٰۃ دِژ نہٕ کینٛہہ، گوٚو گۄناہن منٛز گرفتار۔ اکھ چھُنہٕ نماز پران، بیٚیہِ چھُنہٕ زکوٰۃ دِوان، بیٚیہِ چھُنہٕ خۄدا یاد کران۔ اللہ تعالیٰ سُنٛد نبی فرماوان، ییٚمِس دُنیاہس منٛز کمِچ فکر روٗز، ٲخرت کہِ گرٕچ فکر روٗز، اہن حض میانہِ نبی دوٚپُن، تٔمِس چھُ پروردگار دُنیا تہِ بہتر بناوان، ٲخرت تہِ بہتر بناوان۔ تو آخرت یاد کرنے سے انسان کو دونوں چیزیں مل جاتی ہے۔ آخرت سنوارنے سے انسان کو دونوں چیزیں اللہ عطا کرتا ہے، لیکن جو دنیا میں رہ کے خالی دنیا کی پرواہ کرتے ہیں، اللہ کہتا ہے، میں اس کو دنیا کے اس غم میں مبتلا کر دوں گا، یتھ منٛز نہٕ یہِ پتہٕ نیرِ کینٛہہ، یوٗت کال نہٕ یہِ أتھۍ غمس منٛز کیٛاہ گژھِ؟ ہلاک، ہلاک۔ اما یہِ دُنیہٕچ طلبدٲری کمو کٔر، یِمن موت گوٚو مٔشتٕے، موت چھُے سۭتۍ۔ ژٔلۍ زِ ہیٚس کھیٚلہِ منٛز ژاریو۔ ژٲرِتھ کر۔ یہِ ژھاری، ژٕ گژھ تہٕ عرب، ژٕ گژھ دُنیہکِس کوٗنس منٛز، لیکن ییٚلہِ ژےٚ موت واتی، یہِ ترٛایہِ نہٕ کینٛہہ، یہِ ترٛایہِ نہٕ کینٛہہ۔ موسیٰ کلیم اللہ نِش ییٚلہِ موت آو، ملک الموت، دپان، اے موسیٰ، وۄتھ سا نیر، ٹایم مۄکلیو۔ چانہِ زندگی ہُنٛد ٹایم مۄکلیو، بہٕ سوزے خۄداین۔ موسیٰ ہن تُج چپاتھ تہٕ لٲیِن کٔمِس؟ عزرائیلس۔ دپان، ژےٚ چھے نا پَے ژٕ کٕہٕنٛدِس دربارس منٛز آکھ؟ أچھ گوٚو تکلیف۔ أچھ پھوٚٹ عزرائیلس۔ یہِ گوٚو در دربارِ ذاتِ پاکِ حضرت اللہ۔ دپان، عزرائیل، یہِ کیٛاہ کوٚرُتھ؟ ژےٚ مےٚ سوزیمکھ موسیٰ ہس کیٛاہ کڑنہِ؟ روح قبض کرنہِ، مگر ژےٚ اورٕ پننی أچھ أنِتھ پھاٹنٲوِتھ۔ یہِ کیٛاہ دلیل؟ دوٚپُن، میانہِ خۄدایہِ، اگر نہٕ موسیٰ چون برگزید پیغمبر آسہِ، أمِس سۭتۍ کرٕ ہا بہٕ بڑٕ خطرناک معاملہٕ سلوک۔ مگر کر کیٛاہ، چون پیغمبر چھُ میانہِ رۄبہٕ، مےٚ ہیوٚک نہٕ تٔمِس ؤنِتھ یورٕ کانٛہہ سوالس جواب کینٛہہ۔ توے آس دپان، اے موسیٰ، نیر گژھ وۄنۍ موسیٰ کلیم اللہ، عزرائیل، نیر گژھ وۄنۍ موسیٰ کلیم اللہ۔ تٔمِس دپ، رۄب چھُے دپان، فلٲنی محلس منٛز گژھ، گامس منٛز گژھ، بستی منٛز، تتہِ چھُے داند، تتھ داندس پٮ۪ٹھ تھاو پنُن دستِ مبارک۔ ییٖتۍ وال چٲنِس دستِ مبارکس تل یِن، تیٖژاہ وٲنٛس ہُرایی پروردگار۔ پتہٕ دپی موسیٰ، تمہِ پتہٕ کیٛاہ چھُ کرُن؟ دپس، تمہِ پتہٕ یِمے بہٕ بیٚیہِ، بیٚیہِ چھُ نیرُن۔ دپان، ییٚلہِ یہِ گوٚو در دربارِ حضرت موسیٰ علیٰ نبینا علیہ السلامس نِش، موسیٰ ہن ترٛٲو نظر، دوٚپنس، عزرائیل، ژٕ آوکھا بیٚیہِ؟ ژےٚ مےٚ وُنۍ ترٛٲومے چپاتھ، بیٚیہِ کیٛاہ کرنہِ آکھ؟ دوٚپنس، اے موسیٰ، وۄنۍ آسے پیغام ہٮ۪تھ پروردگار سُنٛد۔ دوٚپنس، کیٛاہ پیغام ہٮ۪تھ؟ دوٚپنس، رۄبن دوٚپنم تٔمِس دپ، فلٲنی بستی منٛز گژھ، تتہِ چھُے داند، تٔمِس پٮ۪ٹھ تھاو پنُن دستِ مبارک۔ ییٖتیٛاہ وال چٲنِس دستِ مبارکس تل یِن، تیٖژاہ وٲنٛس ہُرایی پروردگار۔ اورٕ ووٚتھُس موسیٰ، دوٚپنس، ادٕ پتہٕ تمہِ پتہٕ ییٚلہِ مےٚ وٲنٛس ہُرراے خۄداے، پتہٕ کیٛاہ؟ دوٚپنس، پتہٕ یِمے بہٕ بیٚیہِ، ییٚلہِ سۄ وٲنٛس گژھی مُکمل، پتہٕ دپے بہٕ، وۄتھ سا مۄکلیو چون ٹایم مۄکلیو۔ دوٚپنس، گوٚو ییٚتہِ چھُنہٕ روزُن کینٛہہ۔ دوٚپنس، نہ۔ دوٚپنس، ییٚلہِ مےٚ تمہِ ساتن تہِ نیرنُے، وٕنکٮ۪نن تہِ نیرنُے، تیٚلہِ چھُنا صلاح وٕنکٮ۪نٕے بہتر۔ اے میانیو جوانو، میانیو عزیزو، کۭژاہ تہِ وٲنٛس بچہِ بنہٕ دیٖنے پروردگار، لیکن ٲخٕر چھُے نیرُن، ٲخٕر چھُے قبرِ منٛز وسُن۔ رب چھُے فرماوان، کیف تکفرون باللہ، کِتھ پٲٹھۍ مٔشرووتھن یہِ پروردگار؟ کیازِ گوکھ شراب چنس منٛز مس؟ کیازِ گوکھ زار گِنٛدنس منٛز مس؟ کیازِ گوکھ ڈرگ کرنس منٛز مس؟ کیازِ گوکھ بے حیٲیی کرنس منٛز مس؟ کیازِ گوکھ نافرمٲنی کرنس منٛز مس؟ کیف تکفرون باللہ۔ ایا بویا چھُسے چون خدا، ییٚمۍ ژےٚ زندگی دِژنَے، ییٚمۍ ژےٚ شکل و صورت۔ دولت دِژنَے، ییٚمۍ ژےٚ حُسن دیُتنَے، عزت دیُتنَے، وقار دیُتنَے۔ ہیا گۄناہ گٲری ہٕنٛدِس صوٗرتس منٛز تہِ چھُے خۄداے کھیاوناوان تہٕ چاوناوان، نافرمٲنی ہٕنٛدِس صوٗرتس منٛز تہِ چھُے رۄب کھیاوناوان تہٕ چاوناوان۔ رۄب چھُے دپان، یا چھے میٲنۍ کریٖمی، یا چھے میٲنۍ بٔڑیمی، یا چھے میٲنۍ سخاوت، یا چھے میٲنۍ سخاوت، بہٕ چھُسے کھیاوناوان تہٕ چاوناوان۔ آ، اگر بہٕ چانٮ۪ن گۄناہن کُن وٕچھٕ، تیٚلہِ ہا کرے رِزق تہِ بنٛد۔ یتھ ژٕ روٗد چھُکھ منٛگان، یہِ روٗد نہ وسی نہٕ عرشہِ پٮ۪ٹھ کینٛہہ، اتہِ آ وسنے کنہِ، اتہِ آ وسنے باران، بدلہٕ کیٛاہ؟ اتہِ آ وسی رۄب سُنٛد عذاب، اللہ اللہ۔ لیکن رۄب چھُے دپان، بہٕ چھُسے پننِس رحم و کرمس کُن وٕچھان، بیٚیہِ چھُسے وٕچھان جناب محمد رسول اللہ۔ اوے چھُے رۄب ژےٚ وٕنہِ رحم۔ مگر مختلف طریقو چھُ عذاب۔ سُہ چھُنہٕ کانٛہہ گرے یتھ منٛز نہٕ بٮ۪مار دٲری چھِ۔ بیٚیہِ یِم عام بٮ۪مارِ نہٕ، بڑٕ خطرناک بٮ۪مارِ۔ اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ کٔرِن رحم۔ یہِ کیٛاہ چھُ؟ یہ بھی تو عذاب ہی۔ یِم پرٛٲنۍ بُزرگ ٲسۍ، مےٚ چھِ واریاہ بُزرگ تِم تہِ وٕچھمٕتۍ خۄدایَس پَتھ، یِمَن 90، 90 ؤری وٲنٛس ٲس، لیکن تیٚلہِ تہِ ٲسۍ ڈوٗن پھٕٹراوان پنٛنیو دَنٛدو سۭتۍ۔ تِم تہِ چھِ مےٚ روحٲنی بُزرگ، حالانکہ میٛانیو دَنٛدو اوس نہٕ پھٕٹان کینٛہہ، مگر تِم ٲسۍ پھٕٹراوان۔ مےٚ دوٚپمَکھ، "یہِ کیٛاہ دٔلیٖل؟" دوٚپُن، "آج تک میں نے نماز فجر کو کبھی چھوڑا ہی نہیں۔" ییٚمِس کنیکشن کٔمِس سۭتۍ آسہِ، یہِ چھُ روحٲنی اکھ طاقت اکھ، یہِ چھُ ایٖمٲنی اکھ قوت اکھ۔ آز چھِ لٔڑکہٕ، لۄکٕٹۍ لٔڑکہٕ أکہِ ڈٔکھِس بِہِتھ۔ وجہ کیٛاہ چھُ؟ وجہ چھُ، یِم چھِنہٕ درنٕے۔ وجہ چھُ، یِمن چھنہٕ بِچارٮ۪ن ڈۄکھِ بغٲر کانٛہہ کٲمٕے، یِم ہٮ۪کن نہٕ بِہتھٕے پٔہرس۔ مگر بُزرگ وٕچھُن ژٕ وٕنکٮ۪ن، یہِ آسہِ تیٚلہِ تہِ بِہِتھ ڈۄکھِ ورٲے۔ بُزرگ حض بُزرگ۔ کیٛازِ؟ یِم ٲسۍ اللہ تعالیٰ سۭتۍ رٔلِتھ۔ یِمن اوس خۄدایس سۭتۍ۔ بہٕ چھُسے دپان، أزیُک جوان چھُنہٕ ہٮ۪کان مسجد أژِتھ۔ ییٚلہِ أسۍ ییٚمِس بُزرگہٕ سٕنٛدِ وٲنٛسہِ واتو، تہٕ سون حال کیٛاہ آسہِ؟ سون حال کیٛاہ آسہِ؟ یہِ بُزرگ چھُ وٕنکٮ۪ن تہِ صُبحس فجرس پانے وضو کران، وضو نیرِتھ نیران مسجد پاکس پانے نیران۔ وٕنکٮ۪نُک جوان چھُنہٕ ہٮ۪کان ؤتھِتھ۔ اتھ چھُ مین وجہ یِہوٚے کہ ہم ذکر نہیں کرتے، ہم اللہ کا کلام نہیں پڑھتے ہیں۔ یِم ٲسۍ تیٚلہِ تہِ کران صبح سبحان اللہ، الحمدللہ، اللہ اکبر۔ یِم ٲسۍ تیٚلہِ تہِ ذکر پران، یِم ٲسۍ تیٚلہِ تہِ خۄداے سُنٛد یاد کران۔ جوانس ییٚلہِ کالہٕ تہِ موبایل، صُبحس تہِ موبایل، مسجد ژاو تہٕ موبایل۔ چھُنہ، وُنہِ چھُ نیرنَے آسان، ڈبہٕ چھِ کھڑا آسان گٔمٕتۍ۔ وُنہِ چھُ موبایل مُبلغ آسان ممبرس کھسنَے۔ اکھ، زٕ، ترٛےٚ، ژور، پانٛژھ، شےٚ، ستھ، ٲٹھ، نو، 10، 11، 12، 13، 14، 15، 16، أچھ چھِ وٕچھان۔ یِم گٔے برونٛٹھ کَنہِ نۄم موبایلَن ہٕنٛدۍ۔ چھِنہ کیمرہ وٕچھ، کۭتیٛاہ کیمرہ؟ أکِس أکِس موبایلَس۔ کَرِ کیٛاہ مُبلغ؟ کَرِ کیٛاہ؟ ییٚمِس کوتاہ احتیاط چھُ کَرُن کلام کرنس منٛز، تُل ترٛاوس منٛز۔ کَرِ کیٛاہ؟ اوٚتانۍ اوس وٕچھان کم، نۄمے یٲتۍ یِم مٔشیٖد منٛز چھِ۔ وۄنۍ چھُ اَتھ وٕچھان دُنیا۔ تَوَے اوسُس بہٕ یِمن وَنان بار بار، متہٕ ٲسۍ تو یِم دٔستی کَڑان یِم ہینٛگ، یِم متہٕ ٲسۍ تو مٔشیٖدن منٛز کران کھڑا، متہٕ ٲسۍ تو مٔشیٖدن منٛز کران یِم کھڑا۔ تُہۍ تھٲیِو توجہ، مولوی صٲب کیٛاہ وَنہِ۔ تُہۍ تھٲیِو توجہ، اَسہِ کۭتیٛاہ گۄناہ چھِ، أسۍ کَرہاو یِمَن گۄناہَن کیٛاہ؟ توبہٕ، أسۍ منٛگہاو معٲفی خۄدایَس۔ اَسہِ چھُے نہٕ اوکُن۔ اَسہِ بنوو واز مَزٕ، انٹرٹینمنٹ۔ اَسہِ بنوو واز خۄدایَس پَتہٕ، یہِ بنوو اَسہِ مذاق۔ أسۍ روٗدی نہٕ دیٖنَس سۭتۍ۔ أسۍ روٗدۍ دُنیاہَس سۭتۍ۔ اَسہِ چھُ مسجدن منٛز تہِ دُنیا۔ اَسہِ کھوٗجہِ چینلہٕ۔ اَسہِ دوٚپ، سٲنۍ چینل گٔژھ گژھٕنۍ ہُمۍ سٕنٛدِ چینلہِ کھۄتہٕ برونٛٹھ۔ معٲفی دیٖزِ۔ اَسہِ گژھِ وٕچھن وٲلۍ یِنۍ۔ اَسہِ گژھِ کومنٹ یِنۍ۔ اَسہِ گژھِ باقٕے چیٖز یِنۍ۔ أسۍ گژھو برونٛٹھ۔ چھُنہ دُنیا؟ گوٚو، ییٚمِس پٮ۪ٹھ أمِس بھروسہٕ گژھِ آسُن، تٔمِس پٮ۪ٹھ چھُنہٕ بھروسے۔ رزقُک ذمہٕ دار پروردگار۔ مگر أمِس پٮ۪ٹھ گژھِ آسُن یقین، تہٕ ما غم کمہِ آیہِ۔ وَعَلَىٰ رَبِّهِمْ يَتَوَكَّلُونَ۔ رب دپان، مومن گٔے تِمے یِمن بھروسہٕ چھُ کٔمِس پٮ۪ٹھ؟ ذاتِ پاکہِ حضرت اللہ۔ اللہ، اللہ۔ یقین تھٲیِو خدایس پٮ۪ٹھ، بھروسہٕ تھٲیِو پروردگارس پٮ۪ٹھ۔ سُہ وٕچھ وتہٕ کپٲرۍ کرِ آسان پروردگار۔ توے ووٚن نَے، اے انسان، کیف تکفرون باللہ، روٗدُے نا مےٚ پٮ۪ٹھ بھروسہٕ؟ روٗدُے نا مےٚ پٮ۪ٹھ بھروسہٕ؟ روٗدُے نا یقین میٲنِس ذاتس پٮ۪ٹھ؟ ہتا مےٚ بنوومُت، مےٚ دیُتمے 9 رٮ۪تن ماجہِ ہٕنٛدِس شِکمس منٛز کھٮ۪ن تہٕ چٮ۪ن۔ ییٚلہِ مےٚ تتھ شِکمس منٛز توٚگمے کھٮ۪ن دیُن، ییٚلہِ وۄنۍ کایناتس اوٚنمکھ تہٕ ییٚتہِ کیازِ تگی نہٕ مےٚ ژےٚ کھٮ۪ن دیُن؟ تتہِ دیُتمے کھٮ۪ن، ییٚتہِ نہٕ ژےٚ پَیی ٲسٕے مےٚ کِتھ پٲٹھۍ چھُ غذا واتان، ژےٚ چھیا پَے؟ 9 رٮ۪تن کپٲرۍ چھُے خۄداے ژےٚ سوزان؟ 9 رٮ۪تن کپٲرۍ چھُے ژےٚ خۄداے دِوان یہِ کھٮ۪ن تہٕ چٮ۪ن؟ یہِ کِتھ پٲٹھۍ چھُے ژےٚ رۄب کران پاس؟ یہِ چھیا پَے؟ ژےٚ چھے نہٕ پَے، یہِ چھے عقلہِ نٮ۪بر کتھ۔ اے میانہِ جوان، رب چھُے دپان، یِہوٚے چھُ رب سٕنٛز قۄدرت، یِہوٚے چھُ رب ذوالجلال۔ اس پہ تم نے کب غور کیا ہے؟ جب غور ہی نہیں کیا، ژےٚ ووٚتھُے بھروسہٕ۔ ییٚلہِ نہٕ غورٕے کوٚر، ییٚلہِ نہٕ فِکرٕے کٔر، پوٚر پیٚٹھۍ کِنۍ الحمدللہ رب العالمین اندر ژایی نہٕ زانٛہہ۔ دروازٕ مُژرووُے نہٕ زانٛہہ۔ نیٚبرٕ کنہِ دوٚپ، اتہِ چھُ دروازٕ بنٛد، ؤتھۍ تہٕ درٛاے۔ ییٚلہِ ژےٚ نیٚبرٕ کنہِ وٕچھُتھ دروازٕ چھُ بنٛد، پتہٕ کیٛاہ میلہِ؟ اتہِ چھُنہ انتظار کرُن۔ اتٮ۪تھ چھُ انتظار۔ ییٚلہِ مرشدس نِش گژھکھ، دروازٕ تھاوِ بنٛد۔ وۄنۍ ییٚلہِ ژٕ آکھ، وۄنۍ ما چھُ نیرُن خٲر؟ وۄنۍ چھُنہ وٕچھُن، یہِ کر کھولہِ۔ چھُنہ؟ گوٚو، اتھ چھُ انتظار تہِ لگان، اتھ چھُ کھڑا تہِ پٮ۪وان روزُن، اتھ چھُ منٛزٕ دستار تہِ پٮ۪وان بۄن والُن، اتھ چھُ منٛزٕ چۄگہٕ تہِ پٮ۪وان نٮ۪بر کڑُن، اتھ چھُ منٛزٕ فقیٖری لباس لاگُن تہٕ گژھُن پیٖرس نِش، مرشدس نِش، اتھ چھُ نیاے لاگُن۔ اتھ چھُ زارٕ پار کرُن، اتھ چھُ یورے منٛگُن، اے ربا، پٲدے کوٚرتھس، ہدایت کیازِ دِکھ نہٕ؟ ہدایت کیازِ دِکھ نہٕ؟ ربا، ژےٚ ووٚنُتھ بہٕ کوٚت گژھے چانہِ دربار بغٲر؟ لُکھ چھِم پامہٕ دِوان، طعنہٕ دِوان، میانہِ ربہٕ، وۄنۍ کوٚت گژھٕ ژےٚ بغٲر؟ ژےٚ چھُتھس پٲدٕ کوٚرمُت، ژےٚ دوٚپُتھ ییٚلہِ مُشکلات آسنے میٲنِس دربارس منٛز ٲسِو یِوان۔ ژےٚ دوٚپُتھ ییٚلہِ قرض آسی میٲنِس دربارس منٛز ٲسۍ یِوان۔ ژےٚ دوٚپُتھ ییٚلہِ بے اولاد آسکھ میٲنِس دربارس منٛز ٲسۍ یِوان۔ ژےٚ دوٚپُتھ ییٚلہِ غمگیٖن آسکھ میٲنِس دربارس منٛز ٲسۍ یِوان۔ ژےٚ دوٚپُتھ میانہِ ربہٕ، ییٚلہِ پریشان آسکھ میٲنِس دربارس منٛز ٲسۍ یِوان۔ لُکھ نہ کرنے نہٕ سۄچھ میانہِ جوانا۔ یِم ژٕ لُکن حال چھُکھ باوان، رب چھُے دپان، یِم کیٛاہ کرنے؟ یِم حال باو میٲنِس دربارس منٛز، ژٕ وٕچھ بہٕ کیٛاہ کرٕ۔ لیکن ہم نے کبھی جا نماز کو بچھایا ہی نہیں۔ اسہِ ترٲوٕے نہٕ جاے نماز زانٛہہ تہٕ خۄدایس کوٚرُے نہٕ زارٕ پار۔ رب دپان، اتھ چھُ تنہٲیی منٛز تہِ کُنہِ ساتن یُن، اتھ چھُ جلوتس منٛز تہِ کُنہِ ساتن یُن، اتھ چھُ خلوتس منٛز تہِ کُنہِ ساتن یُن، اتھ چھُ صبحٕچ نِندٕر تہِ کُنہِ ساتن ترٛاوٕنۍ، اتھ چھُ یُن میٲنِس دربارس منٛز۔ امہِ ساتہٕ چھُے رب اورے ونان، دپان چھُے، چھا کانٛہہ گۄناہ گارا؟ منٛگِو مےٚ، بہٕ کرس گۄنہن مغفرت۔ چھا کانٛہہ قرض دارا؟ منٛگِو مےٚ، بہٕ کرس قرضس ادا۔ چھا کانٛہہ مریضا؟ منٛگِو مےٚ، بہٕ کرس مرضن شفا۔ اللہ تعالیٰ چھُے دپان، ژٕ یہِ میٲنِس دربارس منٛز، بہٕ کرے یٲری تہٕ یاوری۔ کیف تکفرون باللہ، کِتھ پٲٹھۍ مٔشروتھن ذاتِ پاکہِ حضرتِ، حالانکہ ژٕ اوسُکھ مرد۔ رب چھُ دپان، ژٕ اوسُکھ مرد، مےٚ دِژمے زندگی۔ ژٕ اوسُکھ ممات، مےٚ دِژمے حیٲتی۔ ییٚلہِ حیٲتی دِژمے، امہِ پتہٕ کری پروردگار عالمین بیٚیہِ موت، بیٚیہِ ماری پروردگار۔ گۄڈٕ کیٛاہ اوس؟ مرد۔ پتہٕ کیٛاہ دِژ تٔمۍ؟ زندگی۔ امہِ پتہٕ ماری خداے بیٚیہِ۔ درٛاو ماجہِ ہٕنٛدِ شِکمہٕ منٛز، آو دُنیاہس کُن۔ ییٚلہِ وۄنۍ دُنیہٕچ زندگی کٔرٕن بسر، وۄنۍ مارٮ۪س بیٚیہِ۔ مارٮ۪س نا؟ دَپٮ۪س، مۄکھ ژٕ، وۄنۍ ژٕ مور مۄکھ ژٕ مےٚ بیٚیہِ۔ گوٚے ژےٚ وۄنۍ انتقال۔ بیٚیہِ کری زِندٕ۔ بیٚیہِ کری زِندٕ۔ کتہِ؟ قبرِ منٛز۔ گژھ سا کھڑا۔ دِ سا وۄنۍ جواب۔ وَن سا۔ تاجدارن فرموو، ییٚلہِ أمِس قبرِ منٛز چھِ ترٛاوان، اگر گۄناہ گار اوس، یہِ چھُ دَپان پننٮ۪ن یِمن پکناون والٮ۪ن، مےٚ مت پکنٲیتو اور۔ اگر گۄناہ گار اوس، کیٛازِ أمِس چھِ یِوان اَمی ساتہٕ ہاونہٕ ییٚلہِ یہِ مران چھُ۔ أمِس چھُ یِوان اَمی ساتہٕ ہاونہٕ ییٚلہِ یہِ اَمہِ دُنیا نیران چھُ۔ یہِ چھُ وَنان یِمن، مےٚ مہ نیٖرِو اور۔ کیٛازِ؟ أمِس چھِ یِوان قبرِ ہٕنٛدۍ منازِل ہاونہٕ۔ اگر نیک اوس، یہِ چھُ دَپان یِمن، مےٚ کٔرِو جلدی۔ یہِ چھُ دَپان یِمن، مےٚ کٔرِو جلدی، مےٚ ؤلِو کفن جل جل، مےٚ کٔرِو غسل جل جل، مےٚ پٔرِو جنازٕ جل جل۔ اما کیٛاہ دلیل؟ أمِس چھِ قبرِ ہٕنٛدۍ منازِل یِوان ہاونہٕ۔ أمِس چھِ قبر یِوان ہاونہٕ۔ توے کوٚر تاجدارن بیان، دوٚپُن، یہِ چھے پانٛژِ لٹہِ دۄہس کران آلو۔ کۄس؟ قبر چھے دۄہس پانٛژِ لٹہِ کران آلو۔ چھے دپان، او گۄناہ کرن والہِ انسانا، متا کر تہٕ یِم گۄناہ۔ بہٕ چھسے انہِ گٹہِ ہُنٛد مکان، بہٕ چھسے انہِ گٹہِ ہُنٛد گرٕ۔ یور أنۍ زِ سامان سۭتۍ، یہِ سامان چھے نماز وقتٕچ۔ یہِ سامان چھُے پزر۔ کۭتِس کالس کرکھ گۄناہ؟ کۭتِس کالس کرکھ ژٕ بے حیٲیی؟ کۭتِس کالس کرکھ ژٕ میانہِ جوانا نافرمٲنی؟ ٲخر چھُے مرُن، ٲخر چھُے ییٚمہِ دُنیا نیرُن۔ علمدار فرماوان دپان، رٕتٮ۪ن رٕتٮ۪ن الہاید ژارن تھر چھم لگما گۄناہ گارن۔ میانہِ پیٖر زوٗن مے، ژٕ کیازِ فرمووُتھ یہِ کلام؟ ژٕ چھُکھ نیکوکار، ژٕ چھُکھ بندٕ، پروردگار سُنٛد نیک صالح بندٕ۔ اے میانہِ پیٖر، ژے ولی چھُکھ، ژے اولیاء، ژے ولی کاملن منٛز چھُکھ شُمار، ژے اولیاءن منٛز چھُکھ شُمار۔ پزیا چون کلام؟ دوٚپُن، مولوی صٲبا، میونُے یوت نہ کینٛہہ، اتیا وُچھُم صدیق اکبر تہِ یی ونان۔ اتہِ وُچھُم صدیق اکبر تہِ آیہِ کلام کران۔ کُس صدیق اکبر؟ نبی تاجدارس نِش آیہِ عائشہ صدیقہ رضی اللہ عنہا۔ أمی کوٚر عرض، دوٚپُن، ٹاٹھہِ نبی زوٗن مے۔ اے عائشہ، کیٛاہ دلیل، کیٛاہ وجہ؟ دوٚپُن، محبوب میانہِ، مےٚ وَن، آسمان کٮ۪ن تارکن برابر چھا کٲنٛسہِ نیکی؟ اورٕ ووٚتھُس نبی تاجدار علیہ السلام۔ دوٚپُن، عائشہ، آسمان کٮ۪ن تارکن برابر چھِ نیکی۔ دوٚپنس، کٔمِس حض میانہِ نبی؟ دوٚپُن، حضرت سیدنا فاروق اعظمس۔ عائشہن ترٛوو سرِ مبارک بۄن، پدنہِ لٔج، دوٚپنس، اے عائشہ، کیٛاہ دلیل، غمگیٖن کیٛازِ گٔیکھ؟ دوٚپُن، محبوب میانہِ زوٗن مے، تۄہہِ فرمووُ فاروق اعظم سُنٛد ناو، کیٛاہ میٲنِس بابس چھنا آسمان کٮ۪ن تارکن برابر نیکی؟ میون باب کوٚت گوٚو یا رسول اللہ؟ میٲنِس باب سٕنٛز عمل کوٚت گٔے میانہِ محبوب علیہ السلام؟ حضور ووٚتھُس، دوٚپُن، عائشہ، مےٚ دوٚپ فاروق اعظمس چھِ سارے نیکی آسمان کٮ۪ن تارکن برابر، مگر چٲنِس بابس چھِ اکٲے نیکی آسمان کٮ۪ن تارکن برابر۔ علماء کرن بیان، دپان، یہِ نیکی چھِ غارِ ثورٕچ نیکی میانہِ جوانا، یتھ غارس منٛز حضرت صدیق اکبرن شانن پٮ۪ٹھ کھوڑ جناب محمد رسول اللہ۔ اے میانو جوانو، میانو عزیزو، ییٚمِس صدیق اکبرس اکٲے نیکی آسہِ آسمان کٮ۪ن تارکن برابر، وَن، یہِ گوٚژھ نہ آسان آسان زندگی گُزارُن، یہِ گوٚژھ نہ خوشی مسرت گُزارُن، یہِ گوٚژھ نہ دَپُن غم چھُ مےٚ تاجدارن جنت بشارت چھِ دِژمٕژ۔ نا، نا، فاروق صدیق اکبر رضی اللہ عنہ چھُ اَکہِ دۄہ حجرے مبارکس منٛز نٮ۪بر درٛاو، کُلِس پٮ۪ٹھ وُچھُن جانور کھٮ۪وان پھل، گرٛٮ۪کھ دِژٕن، دوٚپُن، واے میانہِ خدایہِ، یہِ پھل گوٚژھُس آسُن بٕے، قیامت کہِ دۄہ آسہِ ہم نہٕ حسابٕے۔ کھیٚیہِ ہا جانور۔ یہِ کتھ کھوژان؟ قیامت کِس حسابس۔ إن بطش ربك، ثم لتسألن يومئذ عن النعيم۔ ہر کُنہِ نعمتس متعلق کرِ سوال ذاتِ پاکہِ حضرتِ۔ کُمار صٲبن نۄمن چشمن گژھِ سوال۔ کُمار صٲبن نۄمن اتھن گژھِ سوال۔ نۄمن کھۄرن گژھِ سوال۔ کنن گژھِ سوال۔ وۄنۍ یِم کن کتھ لٲگِتھ، یِم چشمہٕ کتھ لاجتھ، یہِ زبان کتھ لٲجِتھ، یِمن جسمہٕ کٮ۪ن تمام تانن گژھِ قیامت کہِ دۄہ سوال۔ گوٚو، أکِس انسانس ییٚلہِ امہِ چیٖزٕچ فکر روزِ، گۄناہ کریا؟ دپہِ، مےٚ چھُ سوالن دیُن جواب کٔمِس برونٛٹھ کنہِ؟ ایگزام ہالس منٛز ژاو سٹوڈنٹ، لوگُن کیٛاہ دیُن؟ مگر کوسچنن چھُنہٕ آنسر یاد کینٛہہ۔ یہِ کتھ وٕچھ؟ لبن، تالوس، یہِ وٕچھ کوسچن پیپرس، بہٕ کیٛاہ لیکھٕ؟ ہُمِس تہِ آلو ہے، مےٚ تہِ ہاو تا سُہ پننِس حالس۔ ییٚمِس تہِ آلو، مےٚ تہِ ہاو تا یہِ پننِس حالس۔ پتھ کُن دِوان نظر، أمِس دپان، مےٚ ہاو یہِ پننِس حالس۔ یہِ گوٚو ایگزام ہالس منٛز چھُنہٕ أمِس کُن توجہ دِوان۔ بیٛاکھ دپان أمِس، ہا، بہٕ ہاوہاے، مگر مےٚ چھُ پانہٕ وٕنہِ انکمپلیٖٹٕے۔ گۄڈٕ دِ مےٚ پانہٕ کیٛاہ کرٕ؟ أمِس کمِچ فکر؟ یہِ گٔے دُنیٲوی حالت، یہِ گٔے دُنیٲوی حالت۔ مگر ییٚمہِ ٲخرتٕچ حالت بیان کٔر محمد تاجدارن، فرموو عائشہ، تتہِ آسن سٲری عریانے، تتہِ آسن سٲری عریانے۔ عائشہ ؤژھ، اے میانہِ نبی علیہ السلام، مرد تہِ آسنا، خاتون تہِ آسنا؟ اہن حض، اے عائشہ۔ یا رسول اللہ، شرم ما یی، حیا ما یی، تتہِ ما گژھِ بے ادبی؟ دپان، اے عائشہ، ژٕ چھکھا ونان شرم تہٕ حیا؟ تتہِ آسہِ نہٕ کٲنٛسہِ أچھ تُلنس سُم مہلت۔ کانٛہہ زن دپہِ، بہٕ تُلہٕ ہا أچھ تھوٚد۔ یہِ آسہِ نہٕ أمِس حالتٕے۔ یہِ آسہِ نہٕ أمِس سختٕے۔ یہِ آسہِ نہٕ أمِس، میانہِ جوانا، پرسانہِ حال۔ علمدار دپان، رٕتٮ۪ن رٕتٮ۪ن الہایہِ ژارن تھر چھم لگما گۄناہ گارن۔ حالانکہ گۄناہ ٲسِس نہٕ کینٛہہ، لیکن ندامت وٕچھ، عٲجزی وٕچھ، انکسٲری وٕچھ، یہِ چھُ ودان اللہ تعالیٰ سٕنٛزِ بارگاہہِ منٛز۔ لیکن ییٚمِس کُمار صٲبس گۄنہٕے یٲتۍ چھِ، ییٚمِس کُمار صٲبس دۄہس منٛز ہتہِ لٹہِ گۄناہ گژھن، لچھِ لٹہِ گۄناہ گژھن، مگر یہِ چھُنہٕ زانٛہہ رۄب سٕنٛزِ بارگاہہِ منٛز یِوان تہٕ اوٚش ترٛاوان۔ دپان چھُس، میانہِ رۄبہٕ، مےٚ گٔے زٲنِتھ گۄناہ، انزٲنی منٛز گۄناہ، دوٗچہِ روشنی منٛز گۄناہ، رٲژ سٕنٛزِ انہِ گٹہِ منٛز گۄناہ۔ اے میانہِ خدایا، میانٮ۪ن گۄناہن دِ معٲفی، میانٮ۪ن خطہن کر درگُزر۔ میانہِ ربِ ذوالجلال، ژٕے چھُکھ معاف کرن وول، لیکن کبھی ہم نے اس پہ غور کیا ہی نہیں، کبھی اس پہ ہم نے بات کی ہی نہیں، کبھی اللہ کے سامنے کھڑے ہوئے ہی نہیں۔ وجہ یہی ہے کہ ہمیں دنیا سے محبت ہو گئی ہے، آخرت کی محبت ہم نے چھوڑ دی ہے۔ رب دپان، اگر تُہۍ دنیا منٛز چھُو بہترین طریقہٕ رٹُن، مولا کریں گے کیا؟ فرموو، لقد کان لکم فی رسول اللہ اسوۃ حسنہ۔ اے لوگو، اگر تُہۍ دنیا منٛز چھُو طریقہٕ رٹُن، تیٚلہِ رٔٹِو طریقہٕ جناب محمد رسول اللہ۔ کیازِ یِہوٚے طریقہٕ چھُ کامیاب طریقہٕ۔ اے بلبلِ شیدا، جانے بکن پیدا، تٔسۍ سۭتۍ کرو سودا یُس کرِ وفا دٲری۔ اگر کرنی ہے جہانگیری، محمد کی غلامی کر۔ علامہ اقبال چھُ ونان، اگر ژےٚ کُنہِ دروازس پٮ۪ٹھ کھڑا چھُے گژھُن، تو وہ ایک ہی دروازہ ہے، وہ دروازہ محمد رسول اللہ کا ہے۔ ییٚتہِ حبشہِ پٮ۪ٹھ غلام آو، بلال حبشی گوٚو بٔنِتھ۔ حبشہِ پٮ۪ٹھ آو غلام۔ نبی تاجدار سٕنٛدِس دربارس پٮ۪ٹھ ییٚلہِ کھڑا گوٚو، سودا کوٚرُن نہٕ ایٖمانس سۭتۍ کینٛہہ۔ سُہ لوگُتھ یہوٗدٮ۪ن ہُنٛد طریٖقہٕ اپناوُن۔ ژےٚ لوگُتھ نصرانٮ۪ن ہُنٛد طریٖقہٕ اپناوُن۔ ژےٚ لوگُتھ بالی وُڈ کٮ۪ن ہیٖروَن ہُنٛد طریٖقہٕ اپناوُن۔ ژےٚ لٲجِتھ نماز تہِ انگریزن ہٕنٛدِس طریٖقس پٮ۪ٹھٕے پرٕنۍ۔ نبی رحمتن ہُنٛد طریٖقہٕ وُچھتھٕے نہٕ زانٛہہ۔ أمۍ کمہِ آیہِ چھِ نماز پٔرمٕژ؟ ژٕ چھُکھ وُچھان انگریز کِتھ پٲٹھۍ چھِ پران؟ ٹوپیو ورٲے، سُہ لباس ہا لٲگِتھ یُس زن غٲر شرعی لباس چھُ۔ چھُنا؟ أسۍ وٕچھو یِمے طریٖقہٕ، ییٚلہِ نہٕ أمِس کینٛہہ، مےٚ کیٛاہ؟ کیٛاہ ہے یہِ؟ یہِ چھُ فیشن۔ یہِ چھُ مذاق۔ خدایس سۭتۍ کینٛہہ، پننِس پانس سۭتۍ۔ یہِ وٕچھن بیٚیِس یہِ کیٛاہ چھُ کران۔ تمہیں کیا کرنا ہے اس کو؟ تم رسول اللہ کو دیکھو۔ تٔمۍ کیٛاہ چھُ کوٚرمُت؟ ژٕ وٕچھ، رسول اللہن چھا زانٛہہ وڑنٕے نماز پٔرمٕژ؟ ژٕ تہِ پَر۔ ہاف سلیوزس منٛز نماز پٔرمٕژ؟ ژٕ تہِ پَر۔ شکلہِ دار پلون منٛز نماز پٔرمٕژ؟ ژٕ تہِ پَر۔ کبھی آپ نے اسٹڈی کی ہی نہیں، کبھی آپ نے مطالعہ کیا ہی نہیں، کبھی آپ نے پڑھا ہی نہیں۔ ژےٚ لوگُتھ دیٖن تھٮ۪کُن نیٚبرٕ کنہِ دُکانس پٮ۪ٹھ۔ کیٛاہ تہٕ پَیی؟ ہُہ وَنان، بہٕ چھُس توحیٖد پرست، یہِ دَپان، بہٕ چھُسے حضوٗرن ہُنٛد عاشق۔ ژَکہِ نہٕ؟ ژَکہِ نہٕ کِہیٖنۍ۔ ژَکہِ سٲری۔ کیٛاہ ہے؟ طریٖقہٕ رٔٹِو نبی پاکن ہُنٛد۔ اگر کرنی ہے جہانگیری محمد کی غلامی کر، عرب کا تاج سر پر رکھ، شہنشاہِ عجم۔ رسول اللہ صلی اللہ علیہ وسلم چھُ کانٛہہ، چھا اسہِ رہبرا رہنما؟ چھا؟ توے ووٚن شٲعرن، دوٚپُن، رہبر و رہنما نبی زانُن۔ تیا، کُس چھُ زانُن؟ رہبر تہِ تہٕ رہنما تہِ۔ رہبر و رہنما۔ تی وَنے اعلیٰ حضرتن تہِ۔ دوٚپُن، ییٚلہِ پیٖر کرکھ، یہِ وٕچھُن گۄڈٕ، یہِ چھا با شرع کِنہٕ نہٕ؟ یہِ پیٖر وٕچھُن، یہِ چھا عٲلمِ دیٖن کِنہٕ نہٕ؟ أمِس منٛز چھا یِم ژور صفت کِنہٕ نہٕ؟ مگر اَسہِ دِژ اَنہِ کھلے تھپھ۔ تی ووٚن شٲعرن، دوٚپُن، رہبر و رہنما نبی زانُن، یی ونان در قرآن خدا پانے۔ اللہ صلی اللہ علیک یا رسول، سلام علیک یا۔ تو وقت کیو جوانو، اللہ تعالیٰ چھُ قرآن مجیدس منٛز فرماوان، لقد کان لکم فی رسول اللہ اسوۃ حسنۃ۔ ول اگر ژےٚ وۄنۍ ایمان ہُنٛد کلمہٕ پوٚرُتھ، اسلامس منٛز دٲخل گوٚکھ، وۄنۍ چھُے اللہ تعالیٰ فرماوان، اے ایمان انن والہِ، اے کلمہٕ پرن والہِ، اے مےٚ مانن والہِ، اے نبی تاجدارس مانن والہِ، یا ایھا الذین آمنوا، اے ایمان انن والیو، لا تتبعوا خطوات الشیطان۔ وۄنۍ نہ کٔرزِ نہٕ اتباع ایمان اننہٕ پتہٕ کٔمۍ سٕنٛز؟ شیطان سٕنٛز۔ ییٚمۍ وۄنۍ اتباع ایمان پتہٕ شیطان سٕنٛز کٔر، یُس وۄنۍ شیطان سُنٛد یار بنیو، تلا وۄنۍ ییٚمۍ نہٕ نمازٕے پٔر، کٔمۍ سٕنٛز اتباع کٔر؟ ییٚمۍ اپُز ووٚن، کٔمۍ سٕنٛز اتباع کٔر؟ ییٚمۍ شراب چیوٚو، کٔمۍ سٕنٛز اتباع کٔر؟ اللہ تعالیٰ چھُ فرماوان ایمان وٲلۍ سٕے، اے ایمان انن والہِ، انما الخمر والمیسر والانصاب والازلام رجس من عمل الشیطان۔ دوٚپُن، ایمان انن والیو، یُس ہا یہِ شراب چھُ، یُس ہا یہِ زار گِنٛدُن چھُ، یُس ہا یہِ بت پرستی چھے، یُس ہا یہِ پانہٕ ؤنۍ تُہۍ شرط و شرٲیط لگاون وٲلۍ چھِو، من عمل الشیطان، یِم سارے کامہِ چھو شیطان سٕنٛز۔ ییٚمۍ یِم کامہِ کرِ، تٔمۍ کٔر شیطان سٕنٛز کٲم۔ ییٚمۍ شراب چیوٚو، تٔمۍ کٔر شیطان سٕنٛز کٲم۔ ییٚمۍ زار گیُنٛد، تٔمۍ کٔر شیطان سٕنٛز کٲم۔ ییٚمۍ چرس چیوٚو، ییٚمۍ ڈرگ کوٚر، ییٚمۍ افیٖن کوٚر، ییٚمۍ انجیکشن لگٲے پانس، أمۍ کٔر شیطان سٕنٛز کٲم۔ ییٚمۍ مٲلِس چوب دِتۍ، أمۍ کٔر شیطان سٕنٛز کٲم۔ ییٚمۍ گرواجنہِ چوب دِتۍ، سۭتۍ ہنٛگہٕ منٛگہٕ، أمۍ کٔر شیطان سٕنٛز کٲم۔ ییٚمۍ ہمساین سۭتۍ ہنٛگہٕ منٛگہٕ لڑٲے ژو، أمۍ کٔر شیطان سٕنٛز کٲم۔ ییٚمۍ رشتہٕ منقطع کٔرۍ، أمۍ کٔر شیطان سٕنٛز کٲم۔ اللہ تعالیٰ فرمان، یُس نہٕ شیطان سٕنٛز کٲم کرِ وۄنۍ ایمان اننہٕ پتہٕ، ومن یتبع خطوات الشیطان، یِمو ایمان اننہٕ پتہٕ شیطان سُنٛد طریٖقہٕ روٚٹ، یِمو ایمان اننہٕ پتہٕ شیطان سُنٛد نقشہِ قدم روٚٹ۔ اے میانہِ خداے، فرموو، فإنه یأمر بالفحشاء والمنکر۔ تِم چھِ پتہٕ تی کران یُس تِمن کُس ونان۔ تِم چھِ پتہٕ تی کران۔ تِم چھِ نماز، تِم چھِنہٕ مٔشیٖدِ یِوان۔ تِمن چھَنہٕ پَیی صُبحٕچ نماز کٔژِ بجہِ، کٔژِ بجہِ۔ ترٛاوٕ بورڈس وٕنہِ نظر، کٔژِ بجہِ۔ ییٚلہِ نہٕ پٔرکھٕے، ییٚلہِ نہٕ آیی مٔشیٖد، یِمن چھَنہٕ پَیی کٔژِ بجہِ۔ گو یہ حالت ہے ہماری، کیونکہ ہم اللہ کو یاد کرتے نہیں۔ آیہِ سُہ پیٖر صٲب، تٔمِس زَن مُریٖد آو پیٖر صٲب، دوٚپنَس، "پیٖر صٲب، مےٚ گٔژھ گژھٕنۍ رِزقَس برکت۔" یہِ ووتُس، دوٚپنَس، "مےٚ وَن تہٕ، ہوٗنۍ چھا زٮ۪وان زیادٕ کِنہٕ تیٖر چھِ زٮ۪وان زیادٕ؟" دوٚپنَس، "ہَتہٕ حظ، ہوٗنۍ چھِ زٮ۪وان، اَکھ ہوٗن چھُ ترٛاوان کم از کم ژور ژور پانٛژھ پانٛژھ بَچہِ۔" چھَنا؟ دوٚپنَس، "تیٖر؟" دوٚپنَس، "تیٖر چھُ ترٛاوان، یا ترٛاوِ اَکھ، نَتہٕ ترٛاوِ زٕ۔" دوٚپُن، "مگر یِم تیٖر ہے چھِ ذبح تہِ گژھان، برکت کیٛازِ یِمن زیادٕ؟" حضرت، تُہۍ فرمٲیِو۔ دوٚپنَس، "بوز، ہوٗنۍ سٕنٛز خصلت چھِ آسان راتس ہُشار روزُن۔" کیٛاہ؟ ہوٗن چھُنہٕ حظ راتس ہُشار؟ پتہٕ ییٚلہِ صُبحٲے مہمان یِوان، ییٚتہِ چھِ ہوٗنۍ بڑٕ خطرناک، یِم دِژ نہٕ راتس نیٚنٛدرٕ کرنہٕ۔ گوٚو، یُس وۄنۍ راتس روٗد بیدار، یہِ کیٛاہ؟ فضوٗل حظ، فضوٗل روٗد راتس کیٛاہ؟ بیدار۔ وۄنۍ اگر کانٛہہ عبادتس منٛز روزِ، وہ سوال دیگر ہے۔ مگر فضوٗل یُس موبایلس پٮ۪ٹھ روٗد راتس کیٛاہ؟ بیدار۔ راتس روٗد گیمہٕ گِنٛدنہِ، راتس روٗد فحش کلام کرنہِ، فحش کامہِ وٕچھنہِ، راتس موبایلس پٮ۪ٹھ۔ یہِ کٔمِس سۭتۍ چھُ؟ چھُنا؟ دوٚپُن، ہوٗنۍ سٕنٛز خصلت چھِ، یہِ کیٛاہ چھُ راتس؟ ہُشار آسان۔ دوٚپُن، برکت چھِ صُبح کِس پٔہرس۔ برکت چھِ صُبح کِس پٔہرس۔ دُکاندار درٛاو دُکانس، 9 بجہِ کوٚرُن پانس سرٛان، شمپوٗ آو مُتھُن، تیٖل آو مُتھُن، امہِ پتہٕ کوٚرُن شٹل، دوٚپُن، آ خۄدا صٲبا، برکت ہا کر، برکت کتھ کرِ؟ یہِ کتھ حالس گژھِ برکت؟ برکت کمہِ ساتہٕ گژھِ؟ صُبحس ییٚلہِ یہِ نمازِ فجر کیٛاہ پرِ؟ باجماعت۔ امہِ پتہٕ کرِ ہا سورہ یاسینٕچ کیٛاہ؟ تلاوت۔ امہِ پتہٕ پرِ ہا اورادِ فتیحہ۔ امہِ پتہٕ نیرِ ہا، پتہٕ پرِ ہا نمازِ اشراق۔ امہِ پتہٕ گژھِ ہا تہٕ کھولہِ ہا دُکان، پتہٕ ونہِ ہا ربس، میٲنِس کارس کر برکت۔ رب دپٮ۪س، ضروٗر کرے، کیٛازِ تم نے مجھے بلایا نہیں۔ یعنی ژےٚ مٔشروتھس نہٕ بہٕ، ژےٚ کوٚرتھس نہٕ بہٕ مٔشِتھ کینٛہہ۔ ییٚلہِ بہٕ ژےٚ یاد تھوٚوتھس، بہٕ تہِ تھاوتھ یاد۔ پتہٕ یی یِہوے دَپہِ مولوی صٲبس، مےٚ دِتھ حظ تٲویٖز، بہٕ تھاوٕ ہا دکانس اویزان۔ یہِ کیٛاہ کرِ؟ بہٕ چھُس نہٕ مخالفت اتھ چیٖزس کران کینٛہہ، البتہ بہٕ چھُسو تۄہہِ ونان اصل چیٖز کیٛاہ اوس کرُن۔ مول چھُنہٕ نیٚچوِس ہٮ۪کان ؤنِتھ، گوٚبرا تھوٚد وۄتھ، نمازِ فجرُک ووتُے کیٛاہ ٹایم۔ حالانکہ رسول اللہ صلی اللہ علیہ وسلم ییٚمہِ ساتہٕ صُبحٲے ٲسۍ وۄتھان، فرمان تِم ٲسۍ گژھان فاطمہ سٕنٛدِس دروازس پٮ۪ٹھ۔ کتھ؟ حضرت فاطمہ رضی اللہ عنہا سٕنٛدِس دروازس پٮ۪ٹھ۔ پتہٕ ٲسِس دِوان دستک، اورٕ ٲس ونان فاطمہ، کیٛاہ حظ دلیٖل بابا؟ دپان، گوٚبری تھوٚد وۄتھ، حسن اور حسین کو بیدار کرو، نماز فجر کا ٹائم ہو رہا ہے۔ عیالس حظ آلو کران محمد رسول اللہ۔ عیال حظ بیدار کران جناب نبی تاجدار۔ از اگر مٲلۍ کٔر نیٚچوِس دروازس پٮ۪ٹھ کرٛٮ۪کھ، تھوٚد وۄتھ، نیٚچوٗ چھُ زورے ونان، نیرکھا کِنہٕ کڑکھ؟ یہِ چھِ حالت، یہِ چھِ تربیت۔ مول دپان، پانو عزت بچاوُن چھے پنٕنۍ کٲم، بچاو پانس عزت، نیر سایڈس۔ مےٚ دوٚپ، مالیا، یہِ مانہِ نہٕ وٕنکٮ۪ن۔ أمِس ییٚمہِ ساتن تربیت دِنۍ ٲس، تمہِ ساتہٕ ترٛٲوتس ژےٚ ڈیٖل۔ بوز رسول تاجدارن ہُنٛد فرمان صلی اللہ علیہ وسلم، فرمون، مروا اولادکم بالصلاۃ۔ دوٚپنَے، دِیِو پننٮ۪ن اولادن حُکم نمازِ ہُنٛد۔ کر حض میانہِ محبوب؟ فرمونَے، وهم أبناء سبع سنين۔ ییٚلہِ اولاد ژےٚ 7 وُہُر گژھِ، ییٚلہِ یہِ 7 وُہُر بنہِ، یہِ 7 وُہُر اولاد چھُ ییٚکیٛاہ پانس برونٛٹھ کنہِ ژےٚ بِہِتھ۔ اگر وٕنکٮ۪ن أمِس بچس روب کرِ پنُن مول، أمِس کیٛاہ آسہِ؟ ؤنِو میانہِ کنہِ چھُ بِلا، کیٛاہ آسٮ۪س؟ تھر آسٮ۪س نا؟ روب تھٲیس۔ حضورو فرموو، بچس دِیِو پیار۔ بچس دِیِو، مگر سۭتۍ تھٲیزِ کورِ ہن سۭتۍ، تاکہِ أمِس بچس آسہِ بار بار اتھ کورس کُن پٮ۪وان نظر۔ چوب چھُنہٕ دِنۍ، لایُن چھُنہٕ، زد کوب چھُنہٕ کرُن، بلکہِ امیُک چھُس کیٛاہ تھاوُن؟ ہٲبتھ، ڈر۔ ییٚلہِ یہِ ڈر أمِس روزِ امہِ چیٖزُک، یہِ دپہِ، نا، اگر مےٚ غلطی کٔر، مےٚ وسن ییٚمہِ کورِ سۭتۍ چوب، مےٚ وسن ییٚمہِ کورِ سۭتۍ کورِ، مےٚ وسن ییٚمہِ لورِ سۭتۍ چوب۔ تاجدارن فرموو، دوٚپُن، ییٚلہِ یہِ بچہِ 7 وُہُر گوٚو، ییٚلہِ یہِ بچہِ 7 وُہُر بنیو، أمِس دِیِو تربیت کمِچ؟ اوپ ژوپ کٔرِوس، اوپ ژوپ کٔرِوس، ہیٚچھنٲیوُن، مٔنٛزۍ مٔنٛزۍ أنِوُن، ونُس، گوٚبرا، یِتھ پٲٹھۍ چھِ پرٕنۍ، یِتھ پٲٹھۍ چھُ وضوٗ کرُن۔ 7 وٕہٕرۍ پٮ۪ٹھے۔ فرمونَے، وهم أبناء، واضربوهم عليها وهم أبناء عشر۔ دوٚپنَے، ییٚلہِ یِہوٚے بچہِ ژےٚ 10 وُہُر گژھِ، ییٚلہِ یِہوٚے بچہِ ژےٚ 10 وُہُر بنی، اہن حض میانہِ نبی علیہ السلام، دوٚپُن، اگر نہٕ نماز پری کینٛہہ، ژٔنٛڈ لایُس، ٹاپھ لایُس، روب کرُس، مگر نماز پرناوُن۔ مٲلۍ پٔر نہٕ شوٹھس پانہٕ نماز، یہِ کتہِ ونہِ بچس مےٚ پرناو نماز، مےٚ نہِ مشیٖدِ؟ ییٚلہِ نہٕ مولٕے مشیٖدِ درٛاو، اولاد کتھ سنہِ؟ اِوٕن از چھُ بچے ونان مٲلِس، بابا، مجھے نماز فجر کے لیے اٹھانا۔ چھُنا؟ پتہٕ ییٚلہِ مول چھُ وۄتھان صُبحٲے، ییٚلہِ نہٕ ووٚتھُے، پتہٕ چھُ نیٚچوُے ونان، آپ نے مجھے اٹھایا ہی نہیں۔ یہِ کیٛاہ وَنٮ۪س؟ بہٕ نہ ووٚتھُس نہٕ پانے۔ یہِ کیٛاہ وَنہِ؟ بہٕ ووٚتھُس نہٕ پانے۔ بہٕ تُلہٕ ہا ژٕ، مگر بہٕ ووٚتھُس نہٕ۔ شرم کی بات ہے، مگر آج الٹا ہو رہا ہے۔ آز چھُ مول بچے ونان مٲلِس، بابا، اذان ہو گئی ہے، نماز نہیں پڑھنا؟ مول چھُس دپان، گوٚبرا، کیوں؟ یہِ چھُس دپان، بابا، درسگاہ میں ہمیں استاذ نے کہا، نماز کے بغیر نہیں رہا کرتے۔ سبحان اللہ۔ نماز میں برکت ہے، نماز میں سکون ہے، نماز میں قرار ہے، اطمینان ہے۔ از چھِ یِم لۄکٕٹۍ لۄکٕٹۍ یوٗتھ یۄس چھےٚ نا، یِم چھِ پریشان سٲری۔ کٲنٛسہِ چھُ دِل راوان، کٲنٛسہِ چھُ ہارٹ وۄتھان تیز، کٲنٛسہِ چھُ ڈپریشن، کانٛہہ چھُ پریشان، کٲنٛسہِ چھَنہٕ راتس نیٚنٛدرٕے، أمِس ییٚلہِ نیٚنٛدٕر پیٚیہِ، أمِس پیٚیہِ 1 بجہِ نیٚنٛدٕر، 2 بجہِ نیٚنٛدٕر۔ یہِ کیٛاہ وجہ؟ وجہ چھُ نماز چھَنہٕ پران۔ وجہ چھُ اللہ تعالیٰ سٕنٛز ذِکِر چھَنہٕ گژھان۔ تُہۍ پٔرِو نمازِ خۄفتن، پٔرِو، یَتھ بنٲیِو عادت۔ پانٛژن نمازن وٕچھِو، ییٚلہِ تُہۍ عادت بنٲیِو نا، وضوٗ پانٛژِ لٹہِ کٔرِو دۄہس منٛز، امہِ پتہٕ چھُ اتھ وضوَس چھُ اللہ تعالیٰ ہن تھوٚومُت کیٛاہ؟ سکوٗن۔ اتھ نمازِ چھُ رۄبن تھوٚومُت کیٛاہ؟ ییٚلہِ پتہٕ ژٕ نماز پٔرِتھ یِکھ، پتہٕ اژکھ گرٕ، اگر قرآن آسی وۄتھان، قرآنٕچ ٲسۍ زٕ ترٛےٚ آیتہٕ کیٛاہ کران؟ تلاوت کران۔ اگر سورہ ملک آسی یاد آسان، سورہ ملکٕے ٲسۍ زِ شۄنٛگنہٕ برونٛٹھ پران، امیُک بنٲے زِ عادت۔ نبی تاجدارن فرمووُے، امہِ پرنہٕ سۭتۍ دی نہٕ پروردگار عذابِ قبر کینٛہہ۔ اسہِ چھُ قرآن سارنٕے گرن منٛز۔ پران چھا کانٛہہ؟ بہٕ زن پرٛژھٕ ییٚتھۍ یوٗتھس، پرٛژھٕ بہٕ نمنٕے جوانن، پرٛژھٕ بہٕ پننٮ۪ن، یِمو نا وٕنکٮ۪ن انگریزی چھِ کران، یِم وٕنکٮ۪ن تمام کتھن پٮ۪ٹھ چھِ ڈسکس کران، یِمن زن پرٛژھٕ بہٕ، مےٚ ؤنِو، تُہۍ چھِوا قرآن پران؟ ییٖتیٛاہ زٕ أسۍ ییٚتٮ۪تھ چھِ، بہٕ پرٛژھٕ یِمنٕے دۄن، قرآن چھِوا پران؟ گوٚو، یہِ چھُ المیہ سانہِ خٲطرٕ۔ ہے کہ نہیں؟ یہ المیہ ہے کہ نہیں؟ یہ المیہ ہے۔ جب قرآن نہیں پڑھتے، جب قرآن کی ذکر نہیں ہوتی ہے، جب گھروں میں قرآن کی تلاوت نہیں ہوتی ہے، مجھے بتاؤ، یہ گھر ویران ہے۔ نتہٕ فرمایہِ، یتھ گرس منٛز سورہ بقرہ یی پرنہٕ، تلاوت یی سورہ بقرہٕچ کرنہٕ، 40 دۄہن چھُنہٕ اتھ گرس منٛز شیطان یژان۔ یہِ چھُ قرآنس برکت، یہِ چھُ قرآنس شان، یہِ چھُ قرآنٕچ عظمت۔ اسہِ ہا تھوٚو قرآن بالایہِ طاق، اسہِ تہٕ پوٚر نہٕ یہِ قرآن۔ قرآن پران کون مودُکھ؟ قرآن پران کون گوٚے سوٗر؟ قرآن پران زِندٕ کتھٕ روٗدُکھ؟ قرآن پران دوٚد منصوٗر۔ قرآن پر قرآن۔ یہِ چھُ صرف تہٕ صرف ییٚلہِ أسۍ دُنیاہَس پتہٕ چھِ پکان، قرآن تہِ چھُ مٔشِتھ گژھان، ٲخرت تہِ چھُ مٔشِتھ گژھان۔ اوے چھُ اَسہِ